وَلَا يَجْرِمَنَّكُمْ شَنَانُ قَوْمٍ عَلَىٰ أَلَّا تَعْدِلُوا بیٚیہِ مہٕ کٔرِن تۄہہِ آماد کُنہِ قومٕچ دُشمنی تِمن نٮ۪سبت بے اِنصٲفی کرنس پٮ۪ٹھ اعدلوا اقرب للتقوى پرٛٮ۪تھ حالس منٛز کٔرِو عدل و انصاف تی چھُ یِژھ نزدیٖک پرہیزگٲری تقوا اختیار کرُن چھُ تۄہہِ پٮ۪ٹھ فرض کیازِ اللہ تعالیٰ چھُ فرماوان وَاتَّقُوا اللَّهَ اِنَّ اللَّهَ خَبِيرٌ بِمَا تَعْمَلُونَ بیٚیہِ کھوٗژِو اللہ تعالیٰ سٕنٛز نافرمٲنی کرنہٕ نِشہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ پوٗرٕ خبر تھاوُن تُہنٛزن سارنٕے کامٮ۪ن ہٕنٛز وَعَدَ اللَّهُ الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ لَهُمْ مَغْفِرَةٌ وَأَجْرٌ عَظِيمٌ وَعَدٕ کوٚر اللہ تعالیٰ ہن تِمن لوٗکن یِمو ایمان أنِتھ رٕژ عملہٕ کرِ کہِ تِہنٛدِ خٲطرٕ چھُ بوٚڑ مغفرت تہٕ بوٚڑ مزوٗرۍ وَالَّذِينَ كَفَرُوا وَكَذَّبُوا بِآيَاتِنَا أُولَٰئِكَ أَصْحَابُ الْجَحِيمِ بیٚیہِ یِمو لوٗکو اِنکار کوٚر پوٚز دیٖن قبوٗل کرنہٕ نِشہِ بیٚیہِ زٲنِکھ اَپٕے سٲنۍ آیات تِمے لوٗکھ گٔے جہنمس اندر روزن وٲلۍ یا ایها الذین آمنوا اذکروا نعمت اللہ علیکم ای بایی مانو چتس پایو خدای سنز نعمت تہ احسان اذ هم قوم ان یبسطوا الیکم ایدیهم یلی قومن یعنی قریشو مکیو کافرو قصد کرو تۄہہ کن پنن اتھ زیٹراونک یعنی تۄہہ پیٹھ ہنگ تہ منگ حملہ کرنک یلی تہ ونی ضعیف ٲسو فقف ایدیهم عنکم پس روٹ اللہ تعالیٰ ہن تِہُنٛد اَتھٕ پَتھ پس رٔٹۍ اللہ تعالیٰ ہن پَتھ تِہنٛدِ اَتھٕ پنٕنہِ فضلہٕ تہٕ کرمہٕ سۭتۍ تِمن دِتُن نہٕ تۄہہِ پٮ۪ٹھ غٲلب سپدنہٕ یِہے نعمت یاد کٔرِتھ وَتَّقُوا اللہ کھوٗژِو اللہ تعالیٰ ہس تٔمۍ سٕنٛدٮ۪ن احکامن ہٕنٛز مہٕ کٔرِو مُخالفت وَعَلَى اللّٰهِ فَلْيَتَوَكَّلِ الْمُؤْمِنُونَ خۄدایہِ سٕے پٮ۪ٹھ بیٚیہِ نہٕ کٲنٛسہِ پٮ۪ٹھ پَزِ اعتماد کرُن بایی مان ہمیشہٕ وَلَقَدْ أَخَذَ اللَّهُ مِيثَاقَ بَنِي إِسْرَائِيلَ پٔزۍ پٲٹھۍ اللہ تعالیٰ ہن کرنٲے بنی اسرائیل عہد حضرت موسیٰ سٕنٛدِ خٲطرٕ وَبَعَثْنَا فِي مِنْهُمُ اثْنَے عَشَرَ نَقِيبًا بیٚیہِ کٔرۍ اَسہِ تِمو أنٛدرٕ باہ سردار تِہنٛدۍ نُمایِنٛدٕ مُقرر وَقَالَ اللَّهُ إِنِّي مَعَكُمْ اللہ تعالیٰ ہن فرمووُکھ بہٕ چھُس تۄہہِ سۭتۍ پرٛٮ۪تھ وقتہٕ تُہُنٛد سورُے حال وٕچھان لَئِنْ أَقَمْتُمُ الصَّلَاةَ وَآتَيْتُمُ الزَّكَاةَ وَآمَنْتُمْ بِرُسُلِي وَعَزَّرْتُمُوهُمْ سُہ عہد اوس یی زِ کہِ ہرگر تُہۍ نٮ۪ماز برپا تھٲیِو بیٚیہِ زکات ادا کٔرِو بیٚیہِ روٗدِو پس کران میانٮ۪ن سارنٕے پیغمبرن بیٚیہِ کٔرِو تِمن مدد تِہنٛدٮ۪ن دُشمنن سۭتۍ مُقابلہٕ کٔرِتھ وَأَقْرَضْتُمُ اللَّهَ قَرْضًا حَسَنًا بیٚیہِ کٔرِو زکات علاوٕ خٲرچٮ۪ن کامٮ۪ن اندر پنُن مال خرٕچ یتھ اللہ تعالیٰ چھُ قرض فرماوان قرضہ رُت رٕتہِ مال أنٛدرٕ دِلس پٮ۪ٹھ بور ہٮ۪نہٕ ورٲے یتھ آو قرض ناو تھاونہٕ امی مۄکھٕ کہِ یِتھ پٲٹھۍ قرضٕچ ادایگی چھِ لٲزمی آسان یِتھے پٲٹھۍ کرِ اللہ تعالیٰ امیُک عِوز تہٕ بدلہٕ ضروٗر عطا لو کفرن نان کُم سیاحت کُم البتہٕ ضروٗر کرٕ بہٕ بخشٲیش تُہنٛدٮ۪ن گۄنہن وَلَوْ أُدْخِلَنَّكُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ بیٚیہِ واتناوو بہٕ تِمن جنتن اندر یِمو مٔنٛزۍ جوے پکان چھِ فَمَن كَفَرَ بَعْدَ ذَلِكَ مِنْكُمْ فَقَدْ ضَلَّ سَوَاءَ السَّبِيلِ پس یُس امہِ عہدٕ پتہٕ تہِ کُفر کرِ پس پٔزۍ پٲٹھۍ سُہ ڈوٚل سیٚزِ وتہِ نِشہِ سٮ۪ٹھاہ دوٗر فَبِمَا نَقْضِهِمْ مِيثَاقَهُمْ لَعَنَّاهُمْ وَجَعَلْنَا قُلُوبَهُمْ قَاسِيَةً لیکن بنی اسرائیلو پھٹرو سُہ عہد تمی سببہٕ گٔے تِم گرفتار رنگا رنگ مصیبتن بیٚیہِ سپٕدۍ مہربٲنیو نِش محروٗم رحمت و الطافو نِش دوٗر تمی لعنتُک اثر اوس کہِ تِہنٛدۍ دِل کٔرۍ ٲسۍ سٮ۪ٹھاہ سخت پزن کتن ہُنٛد اوس نہٕ تِمن کانٛہہ اثر سپدان یحرفون الکلمہ عن موادیہ چنانچہ تِہنٛدۍ عٲلِم ٲسۍ بدلاوان تورات کٮ۪ن کلماتن تہٕ عبارتس پنٛنہِ جایہِ نِشہِ وَنَسُوا حَظًّا مِمَّا ذُكِّرُوا بِهِ بیٚیہِ مٔشرو تِمو اکھ بوٚڑ حِصہٕ تِمو نصیحتو أنٛدرٕ یِم تِمن کرنہٕ آسہٕ یِوان یِمن ہِنٛز تِہنٛدِ خٲطرٕ یِمن منٛز تِہنٛدِ خٲطرٕ فلاحِ دارین اوس
ولا تزال تتلو على خائنة منهم إلا قليلا منهم وني چنو تمن هن چناچه توهي روزي تيندن خيانتن تبدنتن هن هميشه تلا سبدان مگر نتمو اندر کم كيچن لوکن هن يم مشرف با اسلام سپد تمو اندر فافانهم وصفة إن الله يحب المحسنين پس کرو تي تمن ماف بي درگزر پز پٹ اللہ تعالیٰ چھ دوست تھوان احسان کرون بندن ومن الذین قالوا انا نصارا اخذنا میثاقهم بی تم اندر ونان اش نصارا یعنی پنس دینس نصرت کرون تمن نش تی رٹ اس ایمان و عمل تمن نش تی روٹ اس ایمان و عمل کرنس پٹ عہد فنسو حزم مما ذکرو بہ پس مشرو تمو تہ اخ بوڑ حصہ تمو نصیحت اندر یم تمن کرنا آس یوان یمن مز تہند خاطر فلاح دارین اس فاغرینا بینہم العداوت والبغضاء الی یوم القیامہ پس تیز کور اس تمن مز بغض و عداوت اک نار قیامت سام کیاز تمن مز تہ سپد تر فرق اخ نستوریہ یم حض عیساس خدا سن نچو مانان بیاک یعقوبیہ یم حضرت عیساس چھ خدا مانان تریم ملکانیہ یم حضرت عیساس چھ تریو اندر اخ خدا مانان یمنی چھ پانون تہ سخت اختلاف وسوف ینبئہم اللہ بما کانوا یصنعون آئند کر اللہ تعالی خبر تمن تم سار چیز تم کران اس توپت کر گرفتار از گرفتار عذاب آخرت اندر یا اہل الكتاب قد جاءکم رسولنا ای اہل کتابو یہودو تو نصاراو پز پٹھاو تو کن سون پیغمبر حضرت محمد صلی اللہ علیہ وسلم یبین لکم کثیرا مما کنتم تخفون من الکتاب یہند علم شان چھ کہ تم چھ وار ننراوان تہی واریاہ کتھ تمو کتھو اندر یم تہ کھٹت تھوان چھو تورات انجیل منز ویعفو عن کثیر بیچو تو واریہن کتن درگزر کران قد جاکم من اللہ نور و کتاب مبین بتحقیق ووت تہ کن خدائے سند طرف ہدایت بوڑ نور بے روشن تو صاف کتابہ یہدی بہ اللہ من تبا ردوانہ سبل السلام وت ہاوان تمی سیت اللہ تعالی تمن لوکن یم طالب چھ تہند رضامندی ہند سلامتی ہنزن وطن کن ویخرجهم من الظلمات الى النور بیچ تمن تمنی کڑان کفر چوت نافرمانی ہزو گٹو اندر ایمان کس فرمان برداری ہندس گاشس کن ویہدیہم الى صراط مستقیم بیچ کھاوان سوات یس سز چھ تت پر چھ کھاوان قائم تو محکم لقد کفر الذین قالوا ان اللہ هو المسیح ابن مریم بے شک تم لوک چھ کافر یمو وون خدا چھ عین مسیح مریم سن نچو قل فمن یملک من اللہ شیئن ان اراد ان یهلک المسیح ابن مریم و امه ومن فی الارض جمیعا تج پیستو یمن ہرگا اللہ تعالی مسیح ابن مریم اس حضرت عیساس بے تنج ماجی بے یم زمینس پیٹ آباد چھ تمن سارنی گالون یچھ پس کوہ کا ہے کہ کن چیزس خدایس نش مالک لاگت تو تمن بچوت وللہ ملک السماوات والارض وما بینہما خدائے سزی پادشاہ چھ آسمانن تو زمینس اندر بیہ تمن دون منز باغ چھ تتھ اندر یخلق ما یشاء سو چھ پید کران یہ یژھان چھ وہو علی کل شیء قدیر سو چھ پرتھ چیزس پیٹھ قدرت وول تم یس آسمان و زمین بے ماد پید کرن تی کرن تم یس حضرت آدم بے پدر پید کرن تی کرن تم یس حضرت حوا بے مادر پید کرن تی کرن تم یس حضرت عیسیٰ بے پدر پید کرن تی کرن وقالت الیہود والنصارى نحن ابناء اللہ و احباؤہ قل فلم یعذبکم بذنوبکم یہود و نصارا چھ دعویٰ کران کہ اس چھ خدائے سن نچی
بیٚیہِ تِہنٛدۍ دوست تہٕ محبوٗب یعنی اولادن تہٕ محبوٗبن ہٕنٛدۍ پٲٹھۍ چھِ أسۍ مقبوٗل. تُہۍ فرمٲیوُکھ اَدٕ کیٛازِ کَرِ سُہ تۄہہِ تُہنٛزو نافرمٲنیو سببہٕ عذابس گرفتار ٲخرتس اندر؟ تۄہہِ چھنہٕ کانٛہہ خصوٗصیت بین لوٗکن ہٕنٛدِ کھۄتہٕ؟ بل انتم بشر ممن خلق، بلکہِ چھِو تُہۍ تہِ تِموٕے عام لوٗکو أنٛدرٕ یِم تٔمۍ پٲدٕ کٔرۍ. یغفر لمن یشاء ویعذب من یشاء، یس یژھِ تس کرِ سُہ مغفرت، یس یژھِ تس کرِ عذاب. آسمٲنی کِتابن اندر چھُ ثٲبت کہِ مغفرت بنہِ تٔسۍ یُس با ایمان آسہِ. کٲفرن تہٕ مشرکن ہٕنٛدِ خٲطرٕ چھُ عذابِ ابدی مقرر کرنہٕ آمُت. وللہ ملک السماوات والارض وما بینهما والیہ المصیر، بیٚیہِ چھِ آسمانن تہٕ زمیٖنس ہٕنٛز پادشاہت، بیٚیہِ یہِ کینٛژاہ تِمن درمیان چھُ تمِچ سارچی پادشاہت خۄداے سٕنٛزٕے یٲژ، بیٚیہِ چھُ سارنٕے تٔسۍ کُن پتولاک واتُن. یا اہل الکتابِ قد جاءکم رسولنا یبین لکم علی فترة من الرسل، اے اہل کتابو، پٔزۍ پٲٹھۍ آو تۄہہِ کُن سون پیغمبر حضرت محمد صلی اللہ علیہ وسلم، یِم تۄہہِ شریعتٕکۍ احکام نٔنۍ پٲٹھۍ بیان کران چھِ، تمی وقتہٕ کہِ پیغمبرن ہُنٛد یُن اوس واریاہ کالہٕ پٮ۪ٹھٕ بند سپُدمُت. ان تقولوا ما جاءنا من بشیر ولا نذیر، یہِ پیغمبر برحق آو تۄہہِ کُن سوزنہٕ یُتھ نہٕ تُہۍ ؤنِتھ ہیٚکِو قیامتُک دۄہ کہِ اسہِ نِش آو نہٕ کانٛہہ خۄشخبر دِنوُنا یا بیٖم کرُونا. فقط جاءکم بشیر ونذیر، پس پٔزۍ پٲٹھۍ آو تۄہہِ کُن بشارت فرماوُن تہِ بیٖم کرُون تہِ، یعنی حضرت محمد صلی اللہ علیہ وسلم. واللہ علی کل شیء قدیر، پس پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قۄدرت وول. منٛزٕ کینٛہہ کالہ پیغمبرن ہُنٛد سلسلہٕ بنٛد کرنس پٮ۪ٹھ تہِ، توپتہٕ بیٚیہِ پیغمبر سوزنس پٮ۪ٹھ تہِ. وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ يَا قَوْمِ اذْكُرُوا نِعْمَتَ اللَّهِ عَلَيْكُمْ، بیٚیہِ چھُ سُہ وقت تہِ قٲبلہِ ذِکر ییٚلہِ حضرت موسیٰ پیغمبرن فرمو پنٕنِس قومس، اے میانہِ قومہٕ، چتس پٲیِو تِمہٕ نعمژ یِم اللہ تعالیٰ تۄہہِ عطا کَروٕ. اِذْ جَعَلَ فِیکُمْ اَنبِیَاءَ، اکھ نعمت گٔیہِ کہِ تۄہہِ منٛز بنٲوِن واریاہ پیغمبر، مِثلِ حضرت یعقوٗب علیہ السلام، حضرت یوٗسُف علیہ السلام، حضرت موسیٰ تہٕ حضرت ہارون علیہم السلام وغیرہ. وجعلکم ملوکن، بیٚیہِ بنٲونو تُہۍ پادشاہ، چِنانچہِ فِرعون سٕنٛدِس مُلکس پٮ۪ٹھ کوٚروٕ تۄہہِ قبضہٕ. واتاکم مالم یوٗتہِ احدم من العالمین، بیٚیہِ کرنو تۄہہِ تِمہٕ نعمژ عطا یِم نہٕ کٲنٛسہِ کرن عطا عالمیٖنو أنٛدرٕ. دٔریان منٛز دِژٕن تۄہہِ وَتھ، تُہۍ تٲرنو اپور، تُہُنٛد دُشمن فِرعون تہٕ تُہٕنٛز لشکر کٔرٕن غرق تٔتھۍ دٔریاس اندر. یا قومِ ادخلوا الارض المقدسة التي كتب الله لكم، اے میانہِ قومہٕ، نعمتن تہٕ احسانن شوٗبہِ قدر کرٕنۍ خۄداے سٕنٛدِس جہاد کِس حُکمس تعمیٖل کرنہٕ سۭتۍ، أژِو شام کِس مُقدس مُلکس اندر، یُس مُلک تُہنٛدِ حُکمرٲنی خٲطرٕ اللہ تعالیٰ ہن مقرر کوٚرمُت چھُ. کٔرِو اتھ اندر أژِتھ امالِکن سۭتۍ جہاد، یہِ مُلک چھُ تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہن مقرر کوٚرمُت، لہذا سپدِ تۄہہِ اتھ منٛز اژوُنُے فتح حٲصِل. ولا ترتدوا علی ادبارکم فتنقلبوا خاسرین، یُتھ نہٕ پوٚت پھیٖرِو دُشمنن سۭتۍ مُقابل کرنٕچ واپس یِیِو، سُہ پوٚت پھیرُن تُہُنٛد آسہِ تُہنٛدِ حقہٕ سٮ۪ٹھاہ نۄقصانُک بٲیِس. قالوا یا موسیٰ ان فیہا قوما جبارین، تِم لٔگۍ دپنے، اے موسیٰ، اتھ مُلکس اندر چھِ زبردست لوٗکھ روزان، أسۍ ہٮ۪کو نہٕ تِمن سۭتۍ مُقابلہٕ کٔرِتھ. وَإِنَّا لَن نَدْخُلَہا حَتَّى يَخْرُجُوا مِنْہا، أسۍ اَژو نہٕ ہرگِز اتھ مُلکس اندر یوٚتام نہٕ تِم امہِ مُلکہٕ منٛز نیرن. فَإِن يَخْرُجُوا مِنْہا فَإِنَّا دَاخِلُونَ، پس ہرگاہ تِم نیرن امہِ منٛزٕ، تیٚلہِ اَژو أسۍ ضروٗر. قال رجلان من الذين يخافون انعم الله عليهما، امہِ ساتہٕ ؤتھۍ مرد جورہ یِمن یوٗشا تہٕ کالِب ناو اوس، خۄدایس کھوژوٕنہِ أنٛدرٕ، یِمن پٮ۪ٹھ اللہ تعالیٰ ہن پنٕنۍ مہربٲنی کٔرمٕژ ٲس. تِمو دوٚپُکھ، اے بنی اسرٲیلو،
ادخلوا علیہم الباب وچو اچو تہ ام شہر کس دروازس تام فیضہ دخل تموہ فنکم غالبون تہ یل دروازس تل واتو تہ سپدو ضرور تمن پٹ غالب واللہ فتوکلوا ان کنتم مومنین بے کرو خدائے سی پٹ توکل چھو با ایمان دشمن ہندس زبردست آسنس پٹ مکرو نظر مگر تمن پٹ سپود تہذ فرمائش ہند کان اثر بلکہ کورن تمو تم دون شخصن ہز فرمائش کن کان توجہ تہذ کتھ دک جواب قالو یا موسا انا لن ندخلها ابدا ما داموا فيها فاذهب انت وربك فقاتلا انا هاهنا قاعدون تم لگ توتی ونی اے موسا اسز اسو نہ ہرگز ات شہرس مز یوتان اتک لوک جبارین ات مز روزن ہرگ ون تمن سیت جنگ کرن چھو تیل گچھو تس تہ تہند پروردگار تہی ز کریو تمن سیت جنگ سون طاقت چھن اس بہو یتھی قال ربی انی لا املک الا نفسی واخی حضرت موسان کر دعا پروردگارا مے چھن اختیار مگر پنسی پانس پیٹھ بی پنس بیس حضرت ہارونس پیٹھ ففرق بیننا و بین القوم الفاسقین پس مناسب فیصل کرچ اس مز بی ات نافرمان قومس مز قال فإنها محرمة عليهم أربعين سنة يتيهون في الأرض فلا تأس على القوم الفاسقين الله تعالى فرمو پس چو ميون فصل يوهي كي ملوك روز سجن ورين تام يمن پت حرام يم حقن آت پت تسلط حاصل کرت يم روزن يت ميدان اسمز حيران اك طرف يوان بي طرف گچان اتوتان يوان كن طرف اسكن لحاظه مكيو توي امی نافرمان قوم کان غمی وطلو علیہم نبا ابنی آدم بالحق ای پیغمبر برحق بی پریو حضی من لوکن پیٹ توی حضرت آدم سن دون نیچوین حابیل تا قابیل سن قصہ پیز پیٹ یت تمن نیک لوکن کن پانس نسبت کرنک غرور تو تکبر ذرا ہمیں از قربا قربانن و تقبل من احدهما ولم يتقبل من الاخر یل تمو دوشوی قربان کور خدای سند خاطر پساو قبول کرن ایک سندی قربان یس حابیل ناوس سوس قبولیتس لائق بی سند قربان یس ناوس قابیل آو نہ قبول کرن کیا سہ اس تت لائق بیس حابیل پزس پیٹ قابیل سن دعوی اس غلط قال لاقتلنک قابیلن دوب حابیلس بمارت ضرور قال انما یتقبل اللہ من المتقین تم دوپس میون قصور چھن کہ قبول چھن یوان کرن مگر پرہیزگارنی ہند نیاز لیم بست تلیہ یدک لتقتلنی ہرگت سہ ات زیٹراوک مے کن مے مارن خطر ما ان باسطین یدیہ لیک لیاقتلک بہ ہرگز پن ات زیٹراو نہ ژے کن ژے مارن خطر تن یم مکھ کہ بہ کیا پوشے نہ ژے چانہ کھت چم طاقت زیادہ مگر انی اخاف اللہ رب العالمین ماز یم مکھ کہ بہ چھس کھوژان خدایس یس ساری جہان پروردگار چھو انی ارید ان تبو بسمی و اسمک فتکون من اصحاب النار وذالک جزاء الظالمین میون اراد چھو ژہ گژھکھ گژھن میانہ قتل گناہیت تہ پنہ نافرمانی ہند گناہیت تہ تاکہ بنک ژٕ پختہ پاٹھ نار جہنمس مز واتن والہ اندر کی چھ سزا ظالمن ہند طوعت لہو نفسہ قتل اخیہ فقتلہ پس اجازت دتس نفسن پنن بوئے مارنک پس مورن سو فاسبہ من الخاسرین توپت سپت سو تاوان زدہ اندر توپت سپت حیران
کہ بہ کیا کر بھائی سندس یت لاشس وباس اللہ غراب یبحث فی الارض لیریہ کیف یواری سوءت اخیہ اب سوز اللہ تعالیٰ کاوہ حق یم تونت سیت تو پنجو سیت زمین ہوت کھنن توپت کھنن دوبہنا توپت اونن بیاک مرد کاوہ سترون ات دوبس منز پیٹھ ترونس مرچ امی موقعہ دت ہائے اللہ تعالیٰ امس قابلس کہ کت پاٹ دوبرائے سہ بھائی سندس لاشس تو بدنس چنانچہ قابلن یل وچ کاو سند یہ حال دپنے لوگ قال یا ویلتا عجزت ان اکون مثل هذا الغراب فواری سوءت اخی دوپن افسوس چھ میانہ خاطر کیا بس عجز امس کاوس ہیو بننے نش تہ ام سندی پاٹ تھوون بھائی سند بدن دوبرت فاس بہمن نادمین ام پت یل دوبرون تو سپود نادم تو پشیمان کیاز وری اوسس گومت ڈچ بھائی سند لاش تو بدن للوان اور یور پھروان یہ اوسس نران فکری امس کیا کر بہ